أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ إنا لله وإنا إليه راجعون۔ ہزاروں سال نرگس اپنی بے نوری پہ روتی ہیں، بڑی مشکل سے ہوتا ہے چمن میں دیدہ ور پیدا۔ آیت اللہ علامہ سید محمد باقر الموسوی الصفی رحمۃ اللہ علیہ۔ برصغیرٕکۍ اکھ عظیٖم پایِکۍ عٲلمِ دیٖن، یِمو مُختٔلِف فیٖلڈَس پٮ۪ٹھ تہٕ مُختٔلِف مضامینَن پٮ۪ٹھ کٲم چھِ کٔرمٕژ۔ شاید کہِ کم لُکَن آسہِ پَے کہِ یِم چھِ وٲحِد شخصیت پوٗرٕ دُنیاہَس منٛز، یِمو قصیدِ نفس ابو علی سینا تہٕ بیٚیہِ مرزا اسد اللہ خان غالب صٲبُن قصیدٕ اَتھ کمپیرِزن کوٚر۔ اَمہِ ورٲے کارل مارکس سٕنٛز یۄس اِکنامِکل یا باقٕے تھیوریٖز چھِ، تَتھ تہٕ بیٚیہِ شہید باقر صدر رضوان اللہ تعالیٰ علیہ، یُس تِمو کٲم ٲس کٔرمٕژ، تَتھ پٮ۪ٹھ تہِ چھِ یِمو واریاہ کٲم کٔرمٕژ۔ اَمہِ ورٲے فقہ، حدیث، قرآن، تفسیر، وعظ خوٲنی، یعنی یَتھ منٛز یِم بے نظیٖر و لاجواب ٲسۍ۔ وادی کشمیر کٮ۪ن تمام لُکن، نہ کہِ فقط أکِس مسلکس، بلکہِ پوٗرٕ وادی گوٚو از بوٚڑ نۄقصان۔ پروفیسر یحییٰ حسینی صٲب، علی گڑھ مسلم یونیورسٹی ہٕنٛدۍ، ٲسۍ بار بار یِوان یِمن نِش۔ پتہٕ ٲسۍ یِہِنٛدۍ لیکچر تِم ریکارڈ کران۔ پروفیسر صٲبن چھُ مےٚ پانہٕ ووٚنمُت کہِ بہٕ چھُس تِم پتہٕ علی گڑھ مسلم یونیورسٹی منٛز سٹوڈنٹن برونٛہہ کنہِ تمیُک ٹرانسلیشن کران۔ پتہٕ چھُس بہٕ تِمن ہاوان کہِ وادی کشمیٖرٕکۍ علماء کمہِ پایِکۍ چھِ۔ مگر خیر کہِ لُکن چھِ شناخت گژھان أکِس شخصہٕ سٕنٛز تٔمۍ سٕنٛدِ انتقال پتہٕ۔ یِتھ کٔنۍ کہِ پیغمبر صلی اللہ علیہ وآلہ وسلمن چھُ فرمومُت کہِ أکِس عالم سُنٛد موت گوٚو شغاف، یہِ شغاف چھُنہٕ پوٗرٕ گژھان کینٛہہ، یہِ شغاف تہِ گوٚو وادی۔ تہٕ الغرض کہِ بس یُتُے وَنو کہِ آز گٔے أسۍ یتیٖم۔ اللہ تعالیٰ کٔرِن یِمن عظیٖم و شان درجات پننٮ۪ن آبان سۭتۍ عطا۔ یِہٕنٛز سعی تھٲیِن مشکوٗر تہٕ یِہٕنٛدِس خانوادس دِیِن صبر تہٕ بیٚیہِ دِیِن اَسہِ تہِ یہِ صبر تہٕ بیٚیہِ یہِ صدمہٕ برداشت کرنُک توفیق۔